خانٛدر کرُن، شیعہ تہٕ سُنی، کیٛاہ یہِ چھا جٲیز کِنہٕ نہٕ؟ اگر کٲنٛسہِ ہُنٛد گرٕ گژھن، وَن سا گۄڈٕ یہِ کیٛاہ کٲم کران، یہِ کۭتیٛاہ پونٛسہٕ زینان، أمِس کوتاہ جایداد چھُ۔ أعوذ بالله من الشيطان اللعين الرجيم. بسم الله الرحمن الرحيم. وبه نستعين، إنه خير الناصرين ومعين. السلام عليكم ورحمة الله وبركاته. بیٚیہِ اَکہِ لَٹہِ تۄہہِ سارنٕے عزیٖزَن خوش آمدید بیٚیہِ أکِس نٔیِس درسَس منٛز۔ یِتھ کٔنۍ زَن أکۍ جوانَن سوال اوس کوٚرمُت کہِ کیٛاہ خانٛدر کَرُن شیعہ تہٕ سُنی، کیٛاہ یہِ چھا جٲیز کِنہٕ نہٕ؟ وٕچھِو، اَسہِ نِش چھِ خانٛدر کَرنَس خٲطرٕ شرط۔ یِم یِمو شرطو نٮ۪بر کانٛہہ تہِ کَتھ آسہِ، تَتھ سۭتۍ چھُنہٕ اَسہِ واٹھٕے ٹوٹلی کِہیٖنۍ تہِ نہٕ۔ گۄڈٕنِچ کَتھ، اَسہِ نِش چھِ خانٛدر کَرنہٕ خٲطرٕ گژھِ حتماً اَسہِ نِش آسُن مُسلمان۔ مُسلمانَس پَتہٕ گژھِ سُہ آسُن محبت اہل بیت تھاوَن وول۔ محبت اہل بیت تھاوَن والہِ پَتہٕ گژھِ سُہ آسُن مومِن۔ نماز گُزار آسنہٕ پَتہٕ گژھِ آسُن فروعِ دیٖنَن ہٕنٛز عمل پیرا۔ یعنی اَسہِ نِش گژھِ سُہ کُلًا سُہ اِنسان آسُن یُس مومِن آسہِ، تمام حُکمِ الہی آسہِ انجام دِوان، دِلَس منٛز اہل بیتَن ہُنٛد محبت آسٮ۪س۔ وۄنۍ چھُنہٕ اَتَس یہِ مسلَے آمُت کہِ یہِ گژھِ شیعہ آسُن کِنہٕ یہِ گژھِ سُنی آسُن۔ اَسہِ نِش چھَنہٕ یہِ کَتھ آمٕژ، تَتہِ چھِ خٲلی لفظ مُسلمان۔ مُسلمانَس پَتہٕ گژھِ سُہ آسُن اہل بیتَن ہُنٛد پیروکار، اہل بیتَن ہُنٛد پیروکار آسنہٕ پَتہٕ گژھِ سُہ مومِن آسُن، مومِن آسنہٕ پَتہٕ گژھِ سُہ آسُن تِمَن چیٖزَن یِم اِسلامَن أمِس ؤنۍمٕتۍ چھِ، تِمَن ہُنٛد گژھِ آسُن عمل پیرا۔ یِمَن چیٖزَن چھُ اَسہِ وٕچھُن، نہ کہِ أسۍ ژھانڈو یَتھ چیٖزَس یہِ چھا شیعہ کِنہٕ یہِ چھُ سُنی۔ یہِ گٔے اَکھ کَتھ۔ دوٚیِم کَتھ، أزکِس زمانَس منٛز چھِ سٲنۍ جوان، سٲنۍ مٲلۍ مٲجۍ اکثر اوقاتن اگر کٲنٛسہِ ہُنٛد گرٕ گژھن، وَن سا گۄڈٕ یہِ کیٛاہ کٲم کران، یہِ کۭتیٛاہ پونٛسہٕ زینان، أمِس کوتاہ جایداد چھُ، أمِس کۭژاہ رۄپیہِ چھےٚ، یہِ کَتھ کمپنی منٛز چھُ، یا وغیرہ وغیرہ، یِمے یِمے سٲری دُنیٲوی سوال کران چھُ۔ اکھ جوانا، اکھ مول موجا چھُنہٕ سُہ نیران یُس أمِس پرٛژھِ ہا، کیٛاہ یہِ نیٚچوٗ چون یا یہِ کوٗر چٲنۍ چھا نماز پران، کیٛاہ یہِ چھا روزٕ تھاوان، کیٛاہ یہِ چھا پردٕ کران؟ یِم چیٖز چھِنہٕ پرٛژھان۔ مطلب، یہِ چھُنہ عجب سٲنِس ماحولس خٲطرٕ؟ اکھ محبت اہل بیت تھاون وول، اکھ مُسلمان، اکھ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم سُنٛد پیروکار ونہِ دُنیٲوی سوال، مگر اُخروی سوال پرٛژھِ نہٕ کٕہٕنۍ۔ یہِ چھُنہ عجب أمِس خٲطرٕ؟ ہاں، گوٚو، اگر کانٛہہ اِنسان خواستگٲری خٲطرٕ گژھِ، یعنی اَتھٕ منٛگنہِ گژھِ، أمِس پٮ۪ٹھ چھُ واجب سپدان گۄڈٕ پرٛژھِ یہِ سوال، ایا نماز چھا پران، روزٕ چھا دران، محبت اہل بیت چھُ سا دِلس منٛز؟ یِتھے کٔنٮ۪تھ چھِ باقٕے باقٕے یِم اِسلامس رِلیٹڈ سوال چھِ۔ وۄنۍ ؤنِو تُہۍ، اَسہِ نِش چھُنہ تیٚلہِ پونٛسہٕ زینٕنۍ کِہیٖنۍ؟ کیٛاہ اَسہِ چھا پنٕنۍ کوٗر تٔمِس اِنسانس دِنۍ ییٚمِس نہٕ پونٛسَے چھِ کِہیٖنۍ؟ کیٛاہ اَسہِ چھا پنُن نیٚچوٗ تٔمِس اِنسانس دیُن یُس فقیٖر چھُ؟ کیٛاہ اَسہِ چھا پنٕنۍ کوٗر تٔمِس اِنسانس دِنۍ ییٚمِس نہٕ چندس رۄپَے تہِ چھِ آسان کِہیٖنۍ تہِ نہٕ؟ تٔمِس دِوان أسۍ پنٕنۍ کوٗر، یعنی سُہ تھایہِ تٔمِس پگاہ فاقے؟ نہ، یہِ چھُ غلط چیٖز، حتماً چھِ أسۍ غلط چیٖز سونٛچان۔ کیٛازِ؟ پروردگار عالم چھِ فرماوان سورہ نوٗرس منٛز آیت نمبر 32، دپان چھُ، یہِ اِنسان ژٕ کر خانٛدر، اَمہِ پتہٕ چھُکھ ژٕ سونٛچان، مےٚ چھُ مال ضوٚرتھ، مےٚ چھُ رۄپیہِ ضوٚرتھ، مےٚ چھُ عیال پکناوُن۔ پروردگار عالم چھِ فرماوان کہِ چانہِ خانٛدرٕ پتہٕ یُس چون عیال پکناوُن چھُ، سُہ چھِ میٲنۍ ذِمہٕ دٲری۔ سۄ نہ چھَنہٕ چٲنۍ ذِمہٕ دٲری کِہیٖنۍ تہِ نہٕ، شیراز صٲبا، بلکہِ سۄ چھےٚ میٲنۍ ذِمہٕ دٲری۔ خۄداوندِ کریٖم چھِ ژےٚ، تَتھ وَنو أسۍ وعدٕ دِوان کہِ خانٛدرٕ پتہٕ چھِ چون عیال پکناوُن میٲنۍ ذِمہٕ دٲری۔ اگر ژٕ تنگ دست آسکھ، ژےٚ کرے بہٕ دست وسیع، ژےٚ دِمے بہٕ پنٕنۍ رحمتٕکۍ دروازٕ ترٛاوٕ ژےٚ پٮ۪ٹھ یَلہٕ۔ کر؟ خانٛدر کرنہٕ پتہٕ۔ اما خانٛدر کرنہٕ پتہٕ تہِ گژھِ اِنسان پتہٕ خۄدایس سۭتۍ وابستہٕ روزُن۔ یوٗتاہ یہِ خۄدایس نِش دوٗران چھُ، تیوٗتاہ چھُ أمۍ سٕنٛدِ خٲطرٕ رحمتن ہٕنٛدۍ دروازٕ بنٛد گژھان۔ گوٚو، وٲجِب چھُ أمِس پٮ۪ٹھ خانٛدرٕ پتہٕ تہِ گژھِ خۄدایس سۭتۍ توسُل کرُن۔ ییٚلہِ یہِ خۄدایس سۭتۍ توسُل کرِ، حتماً گژھن أمِس خٲطرٕ رحمتٕکۍ دروازٕ یَلہٕ۔ وۄنۍ چھُ ییٚتٮ۪تھ سوال، اگر اکھ اِنسان أزکِس جہانس منٛز، أزکِس دُنیاہس منٛز، مےٚ چھَنہٕ وٕنہِ نوکری کِہیٖنۍ تہِ نہٕ، بہٕ نسا کرٕ نہٕ وٕنہِ خانٛدر، مےٚ نے پونٛسَے چھِنہٕ، بہٕ کیٛازِ کرٕ خانٛدر؟ اگر أسۍ وٕچھو کامن سینسہٕ حساب، یہِ نہ چھُنہٕ خٲلی پننِس خانٛدر کرنسٕے یوتن کران اِنکار، بلکہِ ہم چھُ یہِ خۄداے سٕنٛدِس اعلانس تہِ اِنکار کران۔ کیٛازِ؟ خۄدایَن چھُے نہ ژےٚ ووٚنمُت، اگر ژٕ تنگ دس آسکھ، چٲنۍ دس کرٕ بہٕ وسیع، چانہِ خٲطرٕ کرٕ بہٕ رحمت یَلہٕ۔ اَمہِ پتہٕ تہِ اگر ژٕ وۄنۍ یہِ کتھ سونٛچکھ کہِ مےٚ نسا چھُنہٕ طاقت کِہیٖنۍ کہِ بہٕ ہٮ۪کَن پَنُن خاندان پَکنٲوِتھ، بہٕ ہٮ۪کہٕ خاندَر کٔرِتھ، تَمہِ پَتہٕ ہٮ۪کَن پَنٕنۍ ہمسر پَکنٲوِتھ۔ ژٕ چھُکھ نہٕ پنٛنِسٕے پانَس یوت اِنکار کَران کِہیٖنۍ، بلکہِ سُہ چھُ خۄداے سٕنٛدِس حُکمَس تہِ اِنکار کَران۔ وۄنۍ چھِ یَتھ سوال، کیٛازِ چھُ گژھان خۄداوندِ کریٖم أمِس پٮ۪ٹھ یوٗتاہ سخی؟ کیٛازِ چھُ خۄدا أمِس یوٗتاہ دِوان، یوٗتاہ عطا کران؟ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم فرماوان، کیٛازِ؟ کیٛازِ کہِ خاندر کرنہٕ سۭتۍ چھُ اِنسان سُنٛد نٮ۪صف ایٖمان کٲمِل گژھان۔ گوٚو، ییٚلہِ نٮ۪صف ایٖمان کٲمِل گوٚو، اَمہِ پتہٕ ییٚلہِ ایٖمان کٲمِل گوٚو، خۄداوند چھُ مؤمن سُنٛد ذِمہٕ دار آسان۔ ییٚلہِ ایٖمان کٲمِل گوٚو، یہِ بنیو پانے مؤمن تہٕ أمۍ سُنٛد ذِمہٕ دار چھُ پانے خۄدا بنان۔ گوٚو، یِمن چیٖزن کُنتھ کیٛاہ گژھِ آسُن، دُنیٲوی کٕم چیٖز گژھن آسٕنۍ، کَس سۭتۍ گژھو، کوکُن گژھو، یِمن چیٖزن مہٕ ژھٲنِو، بلکہِ شرایط ازدواج زٲنِو، یِمن خاندرٕکۍ شرایط زٲنِو۔ شرایط یِمے چھِ کہِ گۄڈٕ گژھِ مُسلمان آسُن، اہل بیتن ہُنٛد پیروکار گژھِ آسُن، دِلس منٛز گژھٮ۪س ایٖمان آسُن، تمام واجبات الہی گژھِ آسُن انجام دِوان۔ اگر یِم چیٖز انجام دِوان چھُ، اَمہِ پتہٕ اگر فقیٖر تہِ چھُ، أمِس دِیِو پنٕنۍ کوٗر۔ کیٛازِ؟ خۄداوندِ کریٖم چھُ أمِس پٮ۪ٹھ رٲضی۔ ییٚلہِ خۄدا رٲضی چھُ أمِس پٮ۪ٹھ، أمۍ سُنٛد ذِمہٕ دار چھُ پانے خۄدا آسان۔ باقٕے انشاءاللہ اُمید کرو کہِ سٲنۍ جوان سَنن یِمن کتھن، سٲنۍ جوان زانن یِمن کتھن تہٕ یِمن کتھن کُن کرن توجہ۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔ خدا حافظ، فی امان اللہ، التماس الدعا۔ لعنت بر اول، لعنت بر ثانی، لعنت بر قنفذ، ملعون جانی، بر ابو سفیان، بر آل مروان، بر زجر و خولی، شمر و ساربان، بر